آ ؤنِو حظ کیاہ حظ گوٚو تۄہہِ سۭتۍ حظ کیاہ دٔلیٖل کیاہ أمۍ کوٚر نَمَن رٮ۪تَن کوٚرنَس علاج لاسٹَس کوٚرُن آپریشَن تمہِ پَتہٕ کٔرٕن کٲم تمہِ پَتہٕ گٔے کان تانۍ ٹھیٖک کاوِ پَتہٕ یہِ گٔے پَتھ تمہِ پَتہٕ کیاہ کوٚرُکھ أمِس تۄہہِ یہِ کرٛیٖز چھِ اَکھ ہِش گٔمٕژ دوٚپُکھ ہے یَژھان اَسہِ کٔر کوٗشِش واریاہ اَمہِ کیٛاہ دوٚپُکھ اگر تُہۍ یوٗت چھُو تُہۍ کٔرِو ایل ڈی ریف دِتھ دوٚپُکھ أسۍ واتو وٕچھو ییٚتی ژیر تانۍ ٹھیٖک حظ ییٚلہِ کَہَن بَجَن تانۍ ساڑَن کَہَن تانۍ ٹھیٖک ساڑَن کَہَن تانۍ ٹھیٖک یہِ چھُس خاندار اَچھا یِم کیٛاہ چھِ أمِس واتان حظ ہَسبنٛڈ یِم حظ چھِ قٲتِل سٲری پرٛایویٹ ہَسپَتال وٲلۍ سٲری قٲتِل وۄنۍ مہ ایل ڈی گژھُن